فٹ بال پلیئر چھُ پنُن ٹراؤزر کڑان، کرور بوٚد رۄپیہِ چھُ اتھ قۭمتھ گژھان۔ Fit ball player, cricket player تہٕ باقٕے کانٛہہ پلیئر پنُن ژھیوٚنمُت بوٗٹھ، یہِ چھُ یہِ کٕنان، اتھ چھُنہٕ دُنیاہس منٛز قۭمتھٕے گژھان۔ عیش پرستی۔ کانٛہہ شخص أمِس آٹوگراف ہٮ۪نہٕ خٲطرٕ کُنہِ قمیٖض پٮ۪ٹھ پتہٕ تیوٗت تتھ قۭمتھ گژھان، اتھ چھُنہٕ قۭمتٕے۔ عیش پرستی۔ کٲنٛسہِ ہُنٛد بوٗٹھ انُن، تتھ منٛز شراب برُن، پتہٕ چیوٚن۔ کٲنٛسہِ ہُنٛد بوٗٹھ انُن، پتہٕ سُہ المارِ منٛز شو تھاوُن، فلٲنۍ کرکٹ کھلٲڑۍ سُنٛد یہِ بوٗٹہٕ کھور۔ کیٛاہ گوٚو یتھ قومس؟ کتہِ چھِ مسلمان وٕنکیٚس؟ اور ییٚلہِ عیش پرستی کُن گٔے، یِمنٕے عیش پرستن متعلق فرمو حضرت رسول اکرم، ییٚمۍ عٲشی عٲش آسن دُنیاہس منٛز کٔرمٕتۍ، ییٚلہِ اللہ تعالیٰ اکھ ڈُنجہِ دی أمِس جہنمس اندر، اکھ ڈُنجہِ، أمِس دپہِ رب العالمین، فرمایس، اے شخص، ژےٚ چھُتھا زانٛہہ آرام وُچھمُت؟ یہِ دپہِ، لا واللہ یا رب۔ دپٮ۪س، رب العالمیٖنہ، قسم چھُم چون، مےٚ نہ حظ آرامٕے، سُہ کیٛاہ گوٚو آرام؟ سُہ کیٛاہ گوٚو راحت؟ اتھ مقابل ییٚمۍ سختی آسہِ دُنیاہس منٛز تُجمٕژ، اللہ تعالیٰ سٕنٛز عبادت آسن کٔرمٕژ، رۄب آسٮ۪س نہٕ مٔشِتھ گوٚمُت، أمِس شخصس ییٚلہِ اللہ تعالیٰ جنتس منٛز اکھ ڈُنجہِ دِیہِ، أمِس دپہِ اللہ تعالیٰ، اے شخص، ژےٚ چھُتھا زانٛہہ سختی وٕچھمٕژ؟ زانٛہہ چھُتھا تکلیف وٕچھمُت؟ زانٛہہ چھُتھا مصیبت وٕچھمُت؟ یہِ دپہِ، لا واللہ یا رب، اے رۄبا، سۄ کیٛاہ گٔے سختی؟ سُہ کیٛاہ گوٚو مُشکِل؟ سُہ کیٛاہ گوٚو مُصیبت؟ اگر أمۍ مُصیبتن ہٕنٛزٕے ہوت زندگی آسہِ گُزٲرمٕژ۔ یِم کٕم حظ؟ یِمو زن دیٖن کہِ خٲطرٕ مُصیبت تُلۍ۔ مصعب ابن عمیر رضی اللہ تعالیٰ عنہ، ییٚمۍ عیش پرستی ترٲو، مگر مُصیبتن ہٕنٛز زندگی گُزٲرٕن۔ ییٚلہِ اللہ تعالیٰ اکوے ڈُنجہِ دِیَس، یۄس پٔتِم زندگی ٲس، سۄ ٲس عیش پرستی۔ اسلام کوٚرُن قبوٗل، سۄ ٲس سختین ہٕنٛز۔ اے مصعب، سختی چھتھا زانٛہہ وٕچھمٕژ؟ مثال چھُس بہٕ ونان۔ یہِ مصعب دپہِ، نہ حظ، سۄ کیٛاہ گٔے سختی؟ بلال رضی اللہ تعالیٰ عنہ، لباس تہِ اوس نہٕ پوٗرٕ آسان۔ سختی اسلام کہِ خٲطرٕ۔ اکھ ڈُنجہِ دی اللہ تعالیٰ جنتس منٛز۔ اے بلال، تِم سختی چھے یاد؟ کٕم حظ سختی یا رب؟ تِم کِژھ حظ سختی؟ تِم کٕم مصائب؟ بے شمار صحابن ہٕنٛز مثال۔ أکِس جمعہس کوٚر اَسہِ بیان جنتٕکۍ ناو۔ پٔتمِس جمعہس اندر ووٚن اَسہِ جنتس چھِ ٲٹھ دروازٕ۔ بیٚیہِ ٲٹھو دروازو منٛز کُس ہیٚکہِ دٲخل گٔژھِتھ؟ تہٕ أزکِس خطبس اندر ونو أسۍ، یتھ یِم ییٖتۍ دروازٕ آسن، ییٖتۍ ناو آسن، امِچ شان کیٛاہ چھِ؟ شان چھِ یۄس رۄبن شان امِچ بیان چھِ کٔرمٕژ۔ شان چھِ یۄس بیان چھِ کٔرمٕژ حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم ہاو۔ سہل بن سعد الساعدی رضی اللہ تعالیٰ عنہ کرن بیان، فرماون، شہدت مع رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ ہسا اوسُس اکہِ لٹہِ نبی علیہ الصلوۃ والسلامن نِش مجلسا، أکِس مجلس اندر۔ بہٕ اوسُس حٲضِر نبی صلی اللہ علیہ وسلم تِمن سۭتۍ أکِس مجلس اندر۔ وصف فیہ الجنہ، تِمو کٔرۍ جنتٕکۍ اوصاف بیان، تِمو کوٚر جنتُک تذکر۔ حتی انتہى ثم قال فی آخر حدیثہ، اور ییٖتِس کالس تِمو پنٕنۍ کتھ مۄکلٲو کٔرِتھ، جنتُک تذکر کوٚرُکھ، جنتٕچ شان کٔرٕکھ بیان، مگر تِہنٛدِ کلامُک یُس ٲخری حصہٕ اوس، سُہ اوس یہِ، اتھ جنتس متعلق فرمووُکھ ژھوٚٹِس منٛز، یہِ جنت چھُ سُہ جنت، فیہا ما لا عین رأت، یُس نہٕ کٲنٛسہِ أچھ چھُ وُچھمُت کینٛہہ۔ ولا اذن سمعت، نہ چھُ کنو بوٗزمُت۔ حالانکہ أسۍ چھِ جنت جنت بوزان، مگر تیُتھ آسہِ سُہ، أکۍ اِنسانن آسہِ نہٕ بوٗزمُتُے زن۔ یہِ أسۍ پننہِ جایہِ خیال چھِ کران، تہِ آسی نہٕ۔ دُنیاہس منٛز چھُنہٕ سُہ کٲنٛسہِ وُچھمُتُے۔ ولا خطر علی قلب بشر۔ فرماوان محمد رسول اللہ، کٲنٛسہِ اِنسان سٕنٛدِس دِلس اندر آسہِ نہٕ خیال تہِ آمُت اتھ جنتس منٛز کیٛاہ چھُ، یہِ سوٗنٛچمُت تہِ آسہِ نہٕ کٲنٛسہِ۔ ثم قرأ هذه الآية، امہِ پتہٕ پٔر رسول رحمت صلی اللہ علیہ وسلمو یہِ آیت، تتجافى جنوبهم عن المضاجع۔ یِم لوٗکھ پنُن بستر چھِ ترٛاوان، بسترو نِش الگ چھِ گژھان، یدعون ربهم خوفا، پتہٕ چھِ تِم رب العالمینس خوف گٔژھِتھ گڑگڑا کے منگان، دعا کران، منگ منگ کران، مگر سۭتۍ وطمعا، بیٚیہِ چھکھ اُمید آسان، بیٚیہِ چھُکھ آرزو آسان، اللہ تعالیٰ کرِ اسہِ، یُس اسہِ بستر ترٛوو، یُس اسہِ آرام ترٛوو، اللہ تعالیٰ کرِ اسہِ امہِ بجایہِ جنت عطا۔ یہِ چھکھ آسان اُمید۔ اور فرمو حضرت رب العالمین، یہِ آیہ مبارک یۄس نبی صلی اللہ علیہ وسلمو تلاوت کٔر، فرماوان، ومما رزقناهم ينفقون۔ تِم آسن تمہِ منٛز خرچاوان یہِ کینٛژھا اللہ تعالیٰ ہن تِمن عطا کوٚر۔ کیازِ یُس اسہِ مال چھُ، یہِ چھُنہٕ اسہِ پنُن مال کینٛہہ، بلکہِ یہِ چھُ اسہِ اللہ تعالیٰ ہن عطا کوٚرمُت۔ اور سۭتۍ، فلا تعلم نفس ما اخفي لهم، اور کانٛہہ شخص چھُنہٕ زانان یہِ کینٛژھا اللہ تعالیٰ ہن تٔمِس نِش چھُپٲیِتھ چھُ تھوٚومُت۔ یعنی سُہ گوٚو جنت۔ فرماوان، لهم من قرة اعین، یِمن ییٚلہِ یہِ عطا یی کرنہٕ، یِہنٛزٕ چشمہٕ شیہلن امہِ سۭتۍ، چشمہٕ گژھن ٹھنڈ، ییٚلہِ اللہ تعالیٰ یِم جنت چہِ نعمژٕ أکِس انسانس عطا کرِ۔ اور فرماوان کمہِ بدلہٕ؟ بما كانوا يعملون، ییٚمۍ انسانن عملہٕ آسن کرِمٕژ۔ گوٚو أکِس انسانس میلہِ جنت ییٚلہِ أمۍ عمل آسہِ کٔرمٕژ۔ اور جنت سُہ انسانن آسہِ نہ سوٗنٛچمُت، نہ بوٗزمُت، نہ وُچھمُت۔ یہِ چھُ حدیث مبارک مسلمس اندر، حضرت رسول اکرم صلی اللہ علیہ وسلم فرمو۔ رسول رحمت صلی اللہ علیہ وسلم فرماوان کہ ییٚمِس انسانس أکِس لورِ برابر جنتس منٛز جاے میلے، أکِس انسانس، مسلمانس جنتس منٛز لورِ برابر جاے میلے، اور دُنیاہس منٛز یہِ چھُ تہٕ بیٚیہِ دُنیا، امہِ کھۄتہٕ بہتر چھُ أکِس لورِ برابر اگر أمِس جنتس منٛز جاے میلے۔ مرلہٕ، ترٛکھ، کنال، اَمِچ چھَنہٕ کَتھَے۔ تُہۍ وٕچھِو کہِ دُنیاہَس منٛز کَتھ پیٖنٛتِس پٮ۪ٹھ تہٕ کۭژاہ لڑایہِ چھِ گژھان تہٕ کۭتیٛاہ قتل چھِ گژھان۔ مگر کاش جنتس متعلق آسہِ ہا اَسہِ سوٗنٛچمُت۔ بیان کوٚر حضرت رسول اکرم صلی اللہ علیہ وسلم، یِہوٚے راوی بیٚیہِ روایت کران۔ بخاریُک اکھ حدیث مبارک فرماوان، موضع السوط فی الجنة خیر من الدنیا وما فیہا۔ بخاری، کہ أکِس انسانس میلہِ لورِ برابر جنتس منٛز جاے۔ الدنیا وما فیہا، اکھ چھُس دُنیا کھۄتہٕ بہتر، بیٚیہِ یہِ دُنیاہس منٛز چھُ۔ یعنی سورُے مال و متاع، چٲنۍ، سۄن، جائیداد، رزق، زراعت، مال، متاع، یہِ کینٛژھا دُنیاہس منٛز چھُ، امہِ کھۄتہٕ بہتر چھُ أکِس لورِ برابر اگر جنتس منٛز جاے میلہِ۔ اور بیٚیِس حدیثس اندر فرمو رسول اکرم صلی اللہ علیہ وسلم أکِس کمانہِ برابر۔ اور بیٚیِس حدیثس منٛز فرمو نبی علیہ الصلوۃ والسلام اگر نم، یعنی یُس تۄہہِ کینٛہہ آسن وٕنۍ تُلِتھ آمٕتۍ، یا ییٖژاہ ہن تہِ نِمو مُجرا، یوٗتاہ اَسہِ أنٛگجہِ پٮ۪ٹھ یہِ نم آسان چھُ، یوٗتاہ أنٛگجہِ پٮ۪ٹھ یہِ نم آسان چھُ۔ حدیث فرمو حضرت رسول اکرم صلی اللہ علیہ وسلم آو، فرموکھ، ییٚمِس شخصس نمس برابر اللہ تعالیٰ جنتس منٛز جاے دِیہِ، الدنیا وما فیہا، ییٚمِس نمس برابر دُنیاہس منٛز ییٖتیٛاہ تہِ چیٖز چھِ، نمس برابر اگر جنتُک کانٛہہ چیٖز ظٲہِر یی کرنہٕ، نمس برابر جنت چو نعمژو منٛز اگر کانٛہہ نعمت دُنیاہس کُن ہاونہٕ یی، تمام کائناتس کرِ روشن۔ یِم تہِ تاریٖکی، یِم تہِ انہِ گٔٹۍ، تِم سارے انہِ گٔٹۍ گژھن دوٗر۔ اور فرمو حضرت رسول اکرم صلی اللہ علیہ وسلم ہاو، فرموکھ، ییٚلہِ یِم نعمژٕ أکِس مُسلمانس عطا گژھن، أمِس گژھِ تیٖژ خوشی، تیوٗت گژھِ خۄش، اگر جنتس منٛز موت آسہِ ہا، خوشی سۭتۍ یی ہا أمِس موت۔ اگر جنتس منٛز مرُن آسہِ ہا، تیٚلہِ گُزرِ ہا یہِ امہِ خوشی سۭتۍ، تِژھ نعمژٕ کرٮ۪س اللہ تعالیٰ عطا۔ فرماوان حضرت ابو سعید خدری رضی اللہ تعالیٰ عنہ، فرماوان، فرمو رسول اکرم صلی اللہ علیہ وسلم اکہِ لٹہِ جنتُک تذکر کٔرِتھ، فرمووُکھ، اذا کان یوم القیامۃ اتی بالموت کالکبش املح۔ فرمووُکھ، اللہ تعالیٰ انہِ قیامتُک دۄہ موتس، موت یی اننہٕ، ییٚمہِ موتُک ییٚتہِ لرزٕ چھُ، موت یی اننہٕ، یُس موت نہٕ اَسہِ یادٕے۔ یعنی فرماوان، أکِس موٚٹِس کٹہٕ سٕنٛدِ یا کبش یا دُمبہٕ سٕنٛدِ شکلہِ منٛز اللہ تعالیٰ اکھ دُمب یی بناونہٕ، یعنی یہِ آسہِ موت، دُمبہٕ سٕنٛز شکل کرِ اللہ تعالیٰ أمِس عطا۔ اور فیوقف بین الجنت والنار، پتہٕ یی موت جنتس تہٕ جہنمس درمیان تھاونہٕ۔ یہِ موت یی جنتس تہٕ جہنمس درمیان تھاونہٕ۔ ییٚتہِ چھِنہ ونان کہِ أمۍ موتن، امہِ نِش کُس چھُ ہیوٚکمُت ژٔلِتھ؟ اور یِتھ پٲٹھۍ زن اللہ تعالیٰ فرماوان، اینما تکونوا یدرککم الموت ولو کنتم فی بروج مشیدہ۔ دُنیاہس منٛز اگر مضبوٗط تابوٗتن اندر، اگر مضبوٗط قلعن اندر تہِ تُہۍ کھٔٹِتھ بِہِو، یدرککم الموت، موت یی تۄہہِ۔ یتھ موتس متعلق آو وننہٕ، انک میت و انہم میتون۔ رسول رحمت صلی اللہ علیہ وسلم، ہتا حظ یہِ موتُک پیالہٕ چھُو تۄہہِ تہِ چیوٚن، امہِ موتُک چھُ تۄہہِ تہِ سامنہٕ کرُن۔ یِمن تُہۍ یہِ دعوت چھِو دِوان، یِم تُہۍ انکار کران چھِو، فانہم میتون، یِمن تہِ چھُ مرُن۔ وما جعلنا لبشر من قبلک الخلد افإن مت فهم الخالدون۔ یا رسول اللہ صلی اللہ علیہ وسلم، دُنیاہس منٛز نہ حظ چھُے اَسہِ کانٛہہ بشر ہمیشہِ تھوٚومُت کینٛہہ۔ افإن مت، اگر حظ تُہۍ تہِ گُزرِو، اگر حظ تُہۍ تہِ نیٖرِو، اگر حظ تۄہہِ تہِ موت واقع سپدِ، فهم الخالدون، کیٛاہ یِم روزنا ییٚتہِ ہمیشہِ؟ نہ، یِم روزن نہٕ ہمیشہِ کینٛہہ۔ یہِ گوٚو دُنیا۔ یعنی ملک الموت یُس حضرت موسیٰ علیہ الصلوۃ والسلامس نِش آو اور پیغمبرن اوس اجازت ہٮ۪وان، ملک الموتس لگٲو تھاپڑ حضرت موسیٰ علیہ الصلوۃ والسلامن۔ بخاری حدیث مبارک۔ کانٛہہ زن ونہِ یہِ چھُنہٕ عقل مانان کینٛہہ، گوٚو سُہ آو فتنہ انکار حدیثس اندر۔ یہِ چھُ بیان کوٚرمُت حضرت رسول رحمت۔ کِتھ پٲٹھۍ آو، کیٛاہ آو، ملک الموتس کِتھ پٲٹھۍ أچھ درٛاے۔ اور سُہ معاملہٕ چھُ اللہ تعالیٰ ہس پُشراوُن۔ اَسہِ چھُ ایمان اَنُن فرمانِ مقدسن پٮ۪ٹھ، یِم اَسہِ فرمٲومٕتۍ چھِ محمد رسول اللہ صلی اللہ علیہ وسلم آو۔ فرمووُکھ، یہِ گوٚو اللہ تعالیٰ ہس نِش ملک الموت دوٚپنس، چٲنِس بندس نِش گٔیاس، تٔمۍ حظ لگٲوٕم چپاتھ، مےٚ حظ درٛایہِ أچھ، اور اللہ تعالیٰ ہن شیٖر تٔمۍ سٕنٛز أچھ۔ یہِ آو واپس، دوٚپنس، گژھ، دپُس، کۭژ زندگی چھے ضروٗرت؟ موسیٰ کلیم اللہ، موسیٰ علیہ الصلوۃ والسلامس نِش آو بیٚیہِ ملک الموت، اور یہِ چھُ أمِس جانور اکھ پیش کران۔ یہِ چھُ جانورس پٮ۪ٹھ أمِس دپان، ژٕ تھاو اتھٕ۔ اتھٕ چھُ تھاوان جانورس پٮ۪ٹھ۔ حضرت موسیٰ فرماوان چھِس، ییٖژ یِم جٔژ وال ژےٚ اتھس تل آیہِ، چٲنِس دستِ مبارکس تل آیہِ، یدِ بیضہس تل آیہِ، اللہ تعالیٰ چھُ دپان، ییٖژ زندگی کرے عطا۔ دوٚپنس، تمہِ پتہٕ؟ دوٚپنس، تمہِ پتہٕ تہِ چھُ یدرککم الموت۔ تمہِ پتہٕ تہِ چھُ ییٚمہِ دُنیا نیرُن، یتھ دُنیاہس منٛز چھُنہٕ کٲنٛسہِ ہمیشہِ روزُن۔ وۄنۍ چھِ ونان پردٕ کرُن، وصال کرُن، بیٚیہِ کیٛاہ تام۔ نہ، موت، موت۔ یِتھ کٲٹھۍ ملک الموت زُو چھُ کڑان، برابر چھُ پیغمبرن تہِ تِتھے پٲٹھۍ زُو آمُت کڑنہٕ۔ مگر فرق چھِ نیکوکارن ہٕنٛدِس زُو کڑنس تہٕ نافرمانن ہٕنٛدِس زُو کڑنس۔ والنازعات غرقا، والناشطات نشطا، والسابحات سبحا، فالسابقات سبقا، فالمدبرات امرا۔ اتھ منٛز تِمن فرشتن ہٕنٛدۍ قسم ہاوان اللہ تعالیٰ، یِم سختی سان زُو کڑان، یِم سختی سان روح کڑان، تِمن فرشتن ہُنٛد قسم تہِ، یِم آسٲنی سان زُو کڑان أکِس انسانس۔ یہِ چھُ اعمالن پٮ۪ٹھ دارمدار، کٔمِس انسانس کِژھ آسہِ عمل، تٔمِس نیرِ تِتھ پٲٹھۍ زُو۔ کیازِ زُو کڑنٕچ گٔڑی چھِ واریاہ مُشکِل آسان، امہِ نِش چھُ نبی علیہ الصلوۃ والسلامو تہِ رۄبس موٚنگمُت نجات، سکرات الموت۔ اور فرماوان حضرت رسول رحمت صلی اللہ علیہ وسلم، موت یہِ چھِ پرٛٮ۪تھ کٲنٛسہِ۔ ییٚتہِ موسیٰ، ییٚتہِ نبی علیہ الصلوۃ والسلامن انس ابن مالک رضی اللہ تعالیٰ عنہ اتھ موتس متعلق فرماوان۔ انس ابن مالک فرماوان اتھ موتس متعلق، یُس موت آو حضرت رسول اکرم صلی اللہ علیہ وسلم، دپان کہ ییٚلہِ نبی علیہ الصلوۃ والسلام تشریف آور اوٚن مدینۃ المنورہ، تیُتھ ہیوٗ تابناک دۄہ، منور دۄہ، نپ نپ کروُن دۄہ، خوشی ہُنٛد دۄہ۔ مدینس منٛز چھُنہٕ اَسہِ زانٛہہ تہِ تیُتھ دۄہ وُچھمُت، ییٚلہِ تشریف اوٚن رسول اکرم مدینۃ المنورہ۔ مگر تیُتھ تاریخی وول دۄہ، تیُتھ انہِ گٹہِ وول دۄہ، تیُتھ مصیبت وول دۄہ، تیُتھ پریشٲنی وول دۄہ چھُنہٕ اَسہِ زانٛہہ تہِ مدینس منٛز وُچھمُت، یُس دۄہ اوس ییٚمہِ دُنیا نیرنُک محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر جنت تہٕ جہنم، اتہِ آسہِ نہٕ موت کینٛہہ۔ موتس یی کھش کرنہٕ جنتس تہٕ جہنمس درمیان۔ ترمذیُک حدیث مبارک چھُ، ابواب صفۃ الجنہ، اور حدیث نمبر چھُ 2083۔ موتس یی کھش کرنہٕ جنتس تہٕ جہنمس درمیان۔ فرماوان نبی علیہ الصلوۃ والسلام، وهم ينظرون، جہنمی آسن وٕچھان، یا اتھ منٛز نِمو جنتی تہِ ہیٚکن وٕچھِتھ۔ اور فرماوان کہ فلو ان احدا مات فرحا لمات، اگر نہٕ اللہ تعالیٰ اتھ موتس کھش کرِ ہا، اگر مرُن آسہِ ہا جنتس منٛز اور انسانس، مسلمانس، متقی، اعمال صالح کرن وٲلِس آسہِ ہا تیٖژ خوشی اور أمِس یی ہا امہِ خوشی سۭتۍ موت، تیوٗت گژھِ ہا خۄش، أمِس یی ہا امہِ خوشی سۭتۍ موت۔ اور فرماوان، ولو ان احدا مات حزنا لمات اہل النار، اگر جہنمس اندر موت آسہِ ہا، یِم جہنمی ییٚلہِ یِمن جہنمس اندر دٲخل یِن یِم کرنہٕ، تیوٗت زیادٕ گژھن یِم غمناک یا غمگیٖن یا پریشان۔ فرماوان، امہِ پریشٲنی سۭتۍ، امہِ غمہٕ سۭتۍ، لمات اہل النار، یِم مرِ ہن، مگر فیہا لا یموت ولا یحیا، نہ آسہِ تتہِ مرُن یِمن جہنمین، نہ آسن یِم اصل پٲٹھۍ زندٕ۔ جنتی آسن ہمیشہٕ زندٕ، تِمن یی نہٕ موت کینٛہہ۔ یِژھ چھِ جنت چہِ نعمژ۔ اور فرمو نبی علیہ الصلوۃ والسلامو، یُس جنتُک مُشُک، جنتُک مُشُک، فرمووُکھ 40 ؤریو پٮ۪ٹھ یۄس مسافت چھِ 40 ؤرین ہٕنٛز، یوٗتاہ دوٗر تہِ آسہِ اکھ اِنسان، أمِس آسہِ جنتُک مُشُک اَتٮ۪س تہِ یِوان۔ کٲشِر پٲٹھۍ تارٕ بہٕ فِکرِ، اکھ اِنسان اگر ترٛاوہون، دَپہوس، "پکھ ژٕ 40 ؤرین، کوٚت واتٮ۪کھ ژٕ؟" یوٚت یہِ واتہِ، یوٗتاہ یہِ زٔمیٖن طے کرِ، گۄڈٕ آسہِ نہٕ تیٖژاہ زٔمیٖنٕے۔ ییٚتہِ لوٚگ شخصس أکِس 3 ؤری کٔرۍ تٔمۍ پوٗرٕ ورلڈس چکر۔ ییٚتہِ درٛاو پرُس شخص اکھ پیدل حج کرنہِ، کٔژن تام رٮ۪تن منٛز ووت سُہ، خبر کۭتیاہ کلوٗمیٹر۔ اور 40 ؤرین ہٕنٛز مسافت، امہِ دوٗر دوٗر آسہِ یِوان جنتُک مُشُک۔ بخاریُک حدیث مبارک بیان کوٚر حضرت رسول اکرم صلی اللہ علیہ وسلم آو، "من قتل معاہدا"، ییٚمۍ شخص کانٛہہ ذمی قتل کوٚر، معاہد، ییٚمِس سۭتۍ ایگریمنٹ آسہِ، یعنی اسلٲمی حکوٗمتس اندر یہِ تتھ زمانس منٛز اوس، ییٚلہِ مُسلمانن فتح میلے گۄڈٕنِکہِ ؤریہِ، اور امہِ پتن فرمووُکھ، یُس ییٚتہِ یژھِ روزُن، سُہ ہسا پننہِ مطابق کرِ سُہ عبادت، مگر اعلان کرِ نہٕ کینٛہہ، پرچار کرِ نہٕ کینٛہہ، کھلے عام دی نہٕ دعوت کینٛہہ۔ اسلام چھُ تٔمۍ سٕنٛز ذمہ دٲری ہٮ۪وان، أمِس ہیٚکہِ نہٕ نۄقصان واتنٲیِتھ کانٛہہ۔ کٲفِر ٲسِتھ، ذمی چھُنہٕ مُسلمان آسان، ذمی چھُ کٲفِر آسان، أمِس چھِ کینٛہہ معاہدٕ آسان اسلٲمی حکوٗمتس سۭتۍ، مگر أمۍ سُنٛد ذمہ دار چھُ مُکمل اسلام، اسلٲمی حکوٗمت آسان۔ فرمووُکھ، یُس أمِس قتل کرِ، کافر، معاہد، ذمی، فرمووُکھ، "لم یرح رائحۃ الجنہ"، سُہ لبہِ نہٕ جنتُک مُشُک۔ اور فرمووُکھ، "وان ریحہا توجد من مسیر 40 عاما"، فرمووُکھ، جنتُک مُشُک یی 40 ؤری دوٗر، یعنی مسافت 40 ؤرین ہٕنٛز مسافت، یوٗتاہ دوٗر یی أکِس اِنسانس جنتُک مُشُک۔ یِم نعمژ، امہِ خٲطرٕ کیٛاہ چھُ کرُن؟ امہِ خٲطرٕ چھُ دُنیاہس منٛز أکِس اِنسانس محنت کرٕنۍ۔ "فمن زحزح عن النار وادخل الجنۃ فقد فاز"۔ ییٚمۍ شخصن ییٚتہِ دُنیاہس منٛز امہِ جنت خٲطرٕ پنُن پان کوٚر تیار، جہنم نِش بچووُن پنُن پان، فقد فاز، سُے چھُ کامیاب۔ اور فرمووُکھ، جنتس منٛز آسن تمام یِم تہِ نعمژٕ آسن، تِم آسن اعلیٰ، تِم آسن بُلند، تِم آسن رٕژٕ۔ اگر دُنیاہس منٛز اسہِ بوٗزمُت تہِ آسہِ، ناو آسہِ سیم، مگر چیٖز آسہِ نہٕ سُہ کینٛہہ۔ جنتس منٛز چھُ دچھ، بوزان چھِ أسۍ دچھ۔ جنتس منٛز چھِ دٲن، بوزان چھِ أسۍ، ماچھ بوزان چھِ أسۍ۔ البتہ اتھ ماچھس، یِمن دچھن، یِمن دٲنن، یِمن مٮ۪وَن ہٮ۪کو نہٕ أسۍ دُنیٲوی یِمن دچھن پٮ۪ٹھ قیاس کٔرِتھ۔ نہ، تتیُک آسہِ الگ۔ یہِ بیان کوٚر حضرت رسول رحمت صلی اللہ علیہ وسلم آو، فرمووُکھ کہِ "لیس فی الجنۃ شیء یشبہ ما فی الدنیا الا الاسماء"۔ فرمووُکھ، اکھ انسان ہیٚکہِ نہٕ دُنیٲوی چیٖزن سۭتۍ تشبیہ دِتھ جنتی میوَن، جنتی نعمتن، الا اسماء، سوائے ناو۔ ناو آسہِ رلان۔ یہِ گوٚو ژوٗنٛٹھ، یہِ گوٚو دٲن، یہِ گوٚو دچھ، یہِ گوٚو یہِ میوٕ، یہِ گوٚو یہِ چیٖز، مگر مزٕ سُہ آسہِ اعلیٰ، مگر رنگ سُہ آسہِ اعلیٰ، مگر باقٕے چیٖز تِم آسن واریاہ اعلیٰ۔ یہِ حدیث مبارک چھُ ابو نعیم، صحیح حدیث مبارک چھُ۔ اور فرمو حضرت رسول اکرم صلی اللہ علیہ وسلم، یہِ چھُ سانہِ خٲطرٕ بہتر۔ یہِ حدیث مبارک چھُ سانہِ خٲطرٕ حوصلہٕ افزٲیی۔ فرمو نبی علیہ الصلوۃ والسلامو، فرمووُکھ، "یؤتی بأنعم أهل الدنيا من أهل النار يوم القيامة فيصبغ في النار صبغة، ثم قال: يا ابن آدم، هل رأيت خيرا قط؟ قیامتُک دۄہ یی بندٕ اکھ اننہٕ، ییٚمۍ دُنیاہَس منٛز عیش عیش آسن کٔرمٕتۍ۔ تٔمِس آسہِ نہٕ دُنیاہَس منٛز کوٚنٛڈ تہِ زانٛہہ ژومُت، تکلیٖف نہٕ زانٛہہ ووتمُت۔ وننہٕ چھُ یِوان، واللہ اعلم کوٗتاہ چھُ یہِ صحیح، فرعونس یا نمروٗدس چھُنہٕ 600 ؤرین کلہٕ دودٕے کوٚرمُت۔ نمروٗدس یا فرعونس، نمروٗدس 600 ؤرین چھُنہٕ کلہٕ دودٕے زانٛہہ کوٚرمُت۔ اور پتہٕ اکھ موہ اکھ نستہِ کِنۍ اژُن دٮ۪ماغس منٛز، اور ییٚمۍ نہٕ أمِس قرار دیُت، ییٖتِس کالس پتہٕ زِندٕ اوس۔ قرار کِتھ پٲٹھۍ؟ سزا کیٛاہ دیُتُس اللہ تعالیٰ ہن؟ ییٚمۍ ونیٛاو، "انا ربکم الاعلی"، نمروٗد، بہٕ چھُس بوٚڑ رۄب۔ ڈاکٹرن ہٕنٛدۍ ڈاکٹر گٔے پتہٕ فیل، ورنہ یہِ چھُ رب العالمین سُنٛد قانوٗن۔ اگر کٲنٛسہِ انسانس موہ یا کانٛہہ چیٖز چھُ نستہِ کِنۍ گژھان، ٲسہٕ کِنۍ گژھان، یہِ ہیٚکہِ نہٕ زِندٕ روٗزِتھ۔ مگر رۄب سُنٛد نظام، أمِس اوس تکبر، بہٕ چھُس اعلیٰ۔ اور تمہِ چیٖزٕ سۭتۍ دیُتُس اللہ تعالیٰ ہن سزا، ییٚمِچ مثال اللہ تعالیٰ ہن قرآنس منٛز دِژ کہِ مٔہۍ سٕنٛز مثال۔ امہِ سۭتۍ چھِ کینٛہہ گُمراہ گژھان، امہِ سۭتۍ چھُ کینٛژن ہدایت میلان۔ یُس شخص ونان اوس، بہٕ چھُس بوٚڑ، اور یوٗتاہ نیُک مخلوق رب العالمین سُنٛد، یُس نہٕ أمِس تہِ پوٗش، یُس یہِ اندر اوس دربارس منٛز اژان، سُہ اوس پنُن کھۄربان کڑان نٮ۪بر، چپٕنۍ کڑان نٮ۪بر۔ گۄڈٕ اوس پٮ۪وان أمِس انا ربکم الاعلیٰ وٲلِس کلس ٹاس تراوُن، موہ اوس أنٛدرٕ ژھۄپہٕ کٔرِتھ بیٚہوان تتھ مِنٹس۔ یہِ اوس سزا رۄبہٕ سٕنٛدِ طرفہٕ أمِس۔ أزِکۍ نمروٗد، أزِکۍ قارون، أزِکۍ فرعون، یِمن پننہِ جایہِ خیال آسہِ یہِ چھُ روزوُن۔ ییٚتہِ روٗز نہٕ نمروٗد سٕنٛز بادشاہت، ییٚتہِ روٗز نہٕ فرعون سٕنٛز بادشاہت۔ اگر روٗد، سُہ روٗد حضرت موسیٰ علیہ الصلوۃ والسلام سُنٛد ناو، سُہ روٗد موسیٰ علیہ الصلوۃ والسلام سٕنٛز دعوت۔ اور ییٚتہِ روٗد نہٕ ابو جہل، ییٚتہِ روٗد نہٕ ابو لہب، ییٚمِس ابو لہبس ما اغنیٰ عنہ مالہ آو وننہٕ، گوٚو تٔمِس نِش اوس مال، تٔمِس نِش اوس دولت، تٔمِس نِش اوس طاقت۔ اللہ تعالیٰ ہن فرمو، تٔمِس آو نہٕ سُہ مال، سُہ طاقت، سُہ جائیداد بکار کینٛہہ۔ دُنیاہس منٛز عیش پرستی یۄس عام آز چھِ، یِمن اللہ تعالیٰ مٔشِتھ، رۄب سٕنٛدۍ احکام مٔشِتھ، فرماوان رسول رحمت صلی اللہ علیہ وسلم، یُس یہِ شخص یی جہنمس منٛز اننہٕ، أمِس یی وننہٕ، اے شخص، هل رأيت خيرا، ژےٚ چھُتھا زانٛہہ خٲر دُنیاہس منٛز وُچھمُت؟ آرام دُنیاہس منٛز وُچھمُت؟ اکہِ لٹہِ چھُتھا آرام دُنیاہس منٛز وُچھمُت؟ یہِ دپہِ، فیقول لا واللہ یا رب، قسم ہٲیِتھ، قسم ہٲیِتھ۔ یِمن عٲش چھِ باسان صُبحن 8 بجہِ وۄتھُن، یِمن عٲش چھِ باسان شراب چیوٚن، یِمن عٲش چھِ باسان بجن بجن گاڑٮ۪ن کھسُن تہٕ نافرمٲنی کرٕنۍ۔ گاڑٮ۪ن کھسُن چھُنہٕ گۄناہ کینٛہہ، مگر گاڑِ کھٔسِتھ پتہٕ نافرمٲنی کرٕنۍ۔ یِمن عٲش مکانن ہٕنٛدۍ مکان، پتہٕ کیٛاہ چھِ کران تِمن مکانن منٛز؟ سُہ مکان چھُنہٕ تِمن دِوان مسجد منٛز گژھنہٕ۔ یِمن عٲش دپان مسجد منٛز چھُ ٹاٹن پھکھ یِوان، نعوذ باللہ، اللہ تعالیٰ بچٲیِن۔ کُس چھُ ونان؟ یِہوٚے عیش پرست انسان۔ یِم عیش پرست، أمۍ چھِ ختم امہِ برونٛٹھ تہِ سابقہٕ اُمت کٔرمٕژ عیش پرستی۔ مگر دُنیاہس منٛز نیٖرِتھ باسہِ نہٕ أمِس، مےٚ چھا زانٛہہ آرامہ وُچھمُت؟ مےٚ چھا زانٛہہ آرامہ وُچھمُت؟ یہِ چھُنہٕ ہنٛگہٕ تہٕ منٛگہٕ ونان کینٛہہ۔ شخصس دوٚپُکھ، "ژٕ کیٛازِ نہٕ مسجد یِوان؟" دوٚپُن، "اتہِ چھُ مُشُک یِوان ٹاٹن۔" کیٛازِ اَتہِ چھِنہ یِم یِوان گامٕکۍ، اورٕکۍ، یورٕکۍ، بیٚیہِ چھُ یہِ اَسہِ پننہِ جایہِ فخر، أسۍ چھِ مارکیٹٕکۍ، أسۍ چھِ بازرٕکۍ۔ اور اَمہِ رٔنٛگۍ پتہٕ وٕچھُن، ہے، یِم گامہٕ پٮ۪ٹھ چھِ وسان، زٔمیٖنو پٮ۪ٹھ، یِم چھِ ییٚتہِ ٹاٹھ بران۔ نہ، ایک ہی صف میں کھڑے ہوئے محمود و ایاز، نہ کوئی بندہ رہا نہ کوئی بندہ نواز۔ ییٚتہِ چھُ ییٚتٮ۪س أکِس غریٖب سُنٛد یہِ کھۄر، یہِ موزٕ، یِم پوٗنوٕ پٮ۪ن، رۄبہٕ سٕنٛدِس گرس منٛز چھُ بادشاہ سُنٛد ڈٮ۪کہٕ تَتٮ۪س پٮ۪وان پتھر۔ یہِ چھُ اللہ تعالیٰ سُنٛد گرٕ۔ ییٚتہِ کعبس عربُک بادشاہ طواف چھُ کران، اتھ دوران یی نماز۔ ورلڈٕکۍ یِم تہِ غریٖب مُسلمان، افریقُک مُسلمان، یُس رنٛگہٕ کِنۍ واریاہ کرٛہُن آسان، ییٚتٮ۪س تٔمۍ سُنٛد کھۄر آسہِ، أمِس عربہٕ کِس بادشاہ سُنٛد ڈٮ۪کہٕ چھُ تَتٮ۪س پٮ۪وان۔ چھُ اسلام اَسہِ ہیٚچھناوان۔ لہذا عیش پرستی کتہِ چھِ روٗزمٕژ؟ یِمو عیش پرستو عیش پرستی کٔر، تباہ تہٕ برباد کٔرۍ رب العالمیٖنن تِم۔ آز چھِ مُسلمان اُکنُے زیادٕ پہم لٔگمٕتۍ۔ یہِ چھُ بچوں کی اسلامی تربیت کتاب چھِ اکھ، مےٚ پوٚرمُت تمہِ کتابہِ اندر، مےٚ نِش موجود۔ فرماوان، عبدالرحمان اوس اکھ سیاح اکھ، ٹورسٹ اکھ، یہِ اوس مختلف ممالکن گژھان، عیش پرستی۔ گٔژھِو پٔرِو دل کا بگاڑ اور دل کی اصلاح۔ دل کا بگاڑ، یہِ کہِ لایبریری منٛز آسہِ دل کا بگاڑ، تتھ منٛز تہِ یہِ واقعہ۔ عیش پرستی پٮ۪ٹھ اکھ بوٚڑ بارٕ مضموٗن تتھ پٮ۪ٹھ۔ تتھ منٛز چھُ یہِ لیٖکھِتھ کہِ عیش پرستی کۭژاہ گٔے۔ فٹ بال پلیئر چھُ پنُن ٹراؤزر کڑان، کرور بوٚد رۄپیہِ چھُ اتھ قۭمتھ گژھان۔ Fit ball player, cricket player تہٕ باقٕے کانٛہہ پلیئر پنُن ژھیوٚنمُت بوٗٹھ، یہِ چھُ یہِ کٕنان، اتھ چھُنہٕ دُنیاہس منٛز قۭمتھٕے گژھان۔ عیش پرستی۔ کانٛہہ شخص أمِس آٹوگراف ہٮ۪نہٕ خٲطرٕ کُنہِ قمیٖض پٮ۪ٹھ پتہٕ تیوٗت تتھ قۭمتھ گژھان، اتھ چھُنہٕ قۭمتٕے۔ عیش پرستی۔ کٲنٛسہِ ہُنٛد بوٗٹھ انُن، تتھ منٛز شراب برُن، پتہٕ چیوٚن۔ کٲنٛسہِ ہُنٛد بوٗٹھ انُن، پتہٕ سُہ المارِ منٛز شو تھاوُن، فلٲنۍ کرکٹ کھلٲڑۍ سُنٛد یہِ بوٗٹہٕ کھۄر۔ کیٛاہ گوٚو یتھ قومس؟ فرماوان یہِ عبدالرحمان عیش پرستی پٮ۪ٹھ، دپان بہٕ ووتُس، گرناڑ چھُ اسپینس اندر اکھ بازر اکھ، 800 ؤرین مُسلمانو حکوٗمت کٔرمٕژ، 850 یا 750 ہیوٚر ہیوٚر، 800 ؤری۔ ہنٛگتہٕ منٛگہٕ حض چھُنہٕ اللہ تعالیٰ ہن چھوٗنمُت۔ اتھ چھُ اکھ شخصا دپان، مُسلمانن دِژاو اللہ تعالیٰ ہن موقعہٕ، تِمو کیٛاہ کوٚر تمہِ ساتہٕ؟ مُسلمانن دِژاو اللہ تعالیٰ ہن موقعہٕ، تِمو کیٛاہ کوٚر تمہِ ساتہٕ؟ مُسلمانن ہٕنٛز حکوٗمت ٲس نا ہندوستانس پٮ۪ٹھ ہتہٕ بدٮ۪ن ؤرین۔ مُسلمان، مُسلمان، از ما آسہِ ہا یہِ؟ کیٛاہ چھُ کوٚرمُت؟ کِتھ پٲٹھۍ تام چھُ بنٲومٕژ یہِ علی گڑھ یونیورسٹی، جامعہ ملیہ، بیٚیہِ کیٛاہ چھُ؟ تیُتھ ہیوٗ کارنامہ چھا؟ بلڈنگن کیٛاہ چھُ کرُن؟ اگر مضبوٗطی افرادن اندر آسہِ ہا، اگر مضبوٗطی دعوتس اندر آسہِ ہا، قوم گژھِ ہا نہٕ سوار۔ ییٚلہِ عیش پرستی کُن لٔگۍ، تِمو بنٲے باغ۔ وٕچھِو باغن ہٕنٛز حالت۔ تِمو بنوو تاج محل۔ کٔمۍ سُنٛد؟ چھُ کیٛاہ؟ اور سپینس اندر 800 حکوٗمت کرن وٲلۍ دپان بانگ گٔے ظہرٕچ، عبدالرحمان سیاح دپان بانگ گٔے ظہرٕچ، مےٚ بوٗز بازرس منٛز بانگ، بہٕ آس، بہٕ ووتُس نزدیٖک، یہِ بٲنگ چھُ بانگ پران، اللہ اکبر پوٚرُن ژورِ لٹہِ، اشہد ان لا الہ الا اللہ پوٚرُن دۄیہِ لٹہِ، أمۍ پوٚر ڈائریکٹ حی علی الصلاح، حی علی الفلاح۔ أمۍ ترٛوو اشہد ان محمد رسول اللہ صلی اللہ علیہ وسلم۔ شہادتٕچ گوٲہی دِژٕن، کُن چھُ عبادتس لایق اللہ تعالیٰ۔ مگر یہِ گوٲہی چھُپٲوٕن، بہٕ چھُس گوٲہی دِوان نبی صلی اللہ علیہ وسلم چھِ اللہ تعالیٰ سٕنٛدۍ رسول۔ یہِ چھُ بانگہِ منٛز شرط، یہِ چھُ بانگہِ منٛز ضروٗری۔ مگر أمۍ پوٚر نہٕ یہِ۔ میانیو مسلمان بھایو، یہِ حظ چھُ اتھ کتابہِ اندر یہِ واقعہ درج، انسانس چھُ وٲنِج ژھٮ۪نان۔ دپان ییٚلہِ یہِ دٲخل گوٚو مسجد منٛز، أمۍ ووٚن أمِس شخصس، دوٚپنس، "ہے، ژےٚ بانگ پٔرِتھ، ژےٚ گٔیی غلط، بانگ گٔیی غلط۔ ژےٚ دِژٕتھ گوٲہی کہِ میون رۄب چھُ کُن وحدہ لا شریک، مگر یہِ دِژٕتھ نہٕ گوٲہی تٔمۍ سُنٛدُے پیغمبر چھُ محمد رسول اللہ، رسالتٕچ گوٲہی دِژٕتھ نہٕ کینٛہہ۔" دوٚپنس، "بہٕ چھُس نہٕ، مےٚ گٔے نہٕ بانگ غلط کینٛہہ۔ یُس ژٕ یہِ مؤذن چھُے ہن وٕچھان، اذان دِوان، سپینٕکۍ مسلمان چھِ تیٖتیٛاہ زیادٕ عیش پرست۔ سُہ کوٹھ چھُنہٕ مسلمان، بہٕ چھُسن نہٕ تسلیٖم کران پنُن پیغمبر محمد رسول اللہ، بہٕ چھُسن پنُن پیغمبر مانان موسیٰ علیہ الصلوۃ والسلام۔" یہِ اوس یہودی، یہِ شخص اوس یہودی۔ دوٚپنس، "اچھا، یہودی تہٕ مسلمان مسجد، مسلمان مسجد منٛز مؤذن، یہِ کتہِ چھُ ممکن؟" دوٚپنس، "ییٚلہِ نہٕ مسلمانن میلیو کٕہٕنۍ مسجد خٲطرٕ اذان دِنہٕ وول، ییٚلہِ نہٕ مسلمانن میلیو کٕہٕنۍ مؤذن، یِم آیہِ مےٚ، مےٚ کٔر یِمن ڈِمانڈ، مےٚ دوٚپ یِمن، یوٗت چھُو رقم دیُن، یوٗت چھُو تنخواہ دیُن، تُہۍ دیٖوا یہِ تنخواہ؟" یِمو دوٚپ، "أسۍ ہے دِمہوے ژےٚ، مگر آلو گوٚژھ، مایِک گٔژھ یَلہٕ گژھٕنۍ، اللہ اکبر گوٚژھ گژھُن، نتہٕ چھِ یہِ مندش۔" دوٚپُن، یِمو کٔر میٲنۍ ڈِمانڈ پوٗرٕ، بہٕ چھُس یہودی ٲسِتھ یَتھ مسجد منٛز مؤذن۔ أسۍ پرو استغفر اللہ، ٹھیٖک؟ سانٮ۪ن مسجدن ہُنٛد حال تہِ چھُ کُنہِ کُنہِ جایہِ یی۔ دۄن نفرن، أکِس نفرس، ترٛٮ۪ن نفرن چھِ اَسہِ ذمہٕ دٲری تھٲومٕژ۔ اگر کُنہِ ساتن تِم اورٕ یورٕ آسن، واللہ چھِ واریاہ مسجد تِم وٕنکٮ۪ن حظ، وٕنکٮ۪س کٔشیٖرِ اندر، یِمن منٛز نہٕ دۄہلہِ پنجہِ وقتہٕ اذان چھِ گژھان کینٛہہ۔ کُنہِ ساتن گژھان فجر، عشاء تہٕ مغرب، ظہر تہٕ عصر، کیازِ کہِ باغن منٛز چھِ، باقٕے کاروبارس چھِ۔ اور دپان اتہِ اور کُس اژِ وۄنۍ؟ کینٛژو ونیاو مایِک تھٲیِو وۄنۍ یِم سپیکر زیٖٹھۍ پہم، باغن تام لٲگِو، أسۍ بوزو واز تتے۔ مولوی صٲب تھٲیِن تُہۍ ممبرس پٮ۪ٹھ لٲگِتھ، پتہٕ یی لاسٹس 5 منٹہِ کم 1، مِنتھا تھاونہِ، پتہٕ اگر 2 منٹ علاوٕ گٔے، اور یُتھ چھُ آسان نس، یُتھ چھُ آسان ڈیکس گیٖنۍ، زن چھُ آسان أمۍ یہِ مولوی صٲب مٔلۍ ہیوٚتمُت، ہے، بہٕ آسے ژےٚ نٮ۪ماز پرنہٕ خٲطرٕ۔ عیش پرستی، رب العالمینن ڈُبٲے تِتھ پٲٹھۍ، پتہٕ سۄ حکوٗمت کوٚت گٔے؟ تاریخ چھِ پران وٲلۍ، طالب علم چھُ موجود، گٔژھِو وٕچھِو کتہِ چھِ مسلمان وٕنکیٚس۔ اور ییٚلہِ عیش پرستی کُن گٔے، یِمنٕے عیش پرستن متعلق فرمو حضرت رسول اکرم، ییٚمۍ عٲشی عٲش آسن دُنیاہس منٛز کٔرمٕتۍ، ییٚلہِ اللہ تعالیٰ اکھ ڈُنجہِ دی أمِس جہنمس اندر، اکھ ڈُنجہِ، أمِس دپہِ رب العالمین، فرمایس، اے شخص، ژےٚ چھُتھا زانٛہہ آرام وُچھمُت؟ یہِ دپہِ، لا واللہ یا رب۔ دپٮ۪س، رب العالمین، قسم چھُم چون، مےٚ نہ حظ آرامٕے۔ سُہ کیٛاہ گوٚو آرام؟ سُہ کیٛاہ گوٚو راحت؟ اتھ مقابل ییٚمۍ سختی آسہِ دُنیاہس منٛز تُجمٕژ، اللہ تعالیٰ سٕنٛز عبادت آسن کٔرمٕژ، رۄب آسٮ۪س نہٕ مٔشِتھ گوٚمُت، أمِس شخصس ییٚلہِ اللہ تعالیٰ جنتس منٛز اکھ ڈُنجہِ دِیہِ، أمِس دپہِ اللہ تعالیٰ، اے شخص، ژےٚ چھُتھا زانٛہہ سختی وٕچھمٕژ؟ زانٛہہ چھُتھا تکلیف وٕچھمُت؟ زانٛہہ چھُتھا مصیبت وٕچھمُت؟ یہِ دپہِ، لا واللہ یا رب، اے رۄبا، سۄ کیٛاہ گٔے سختی؟ سُہ کیٛاہ گوٚو مُشکِل؟ سُہ کیٛاہ گوٚو مُصیبت؟ اگر أمۍ مُصیبتن ہٕنٛزٕے ہوت زندگی آسہِ گُزٲرمٕژ۔ یِم کٕم حظ؟ یِمو زن دیٖن کہِ خٲطرٕ مُصیٖبت تُلۍ۔ مصعب ابن عمیر رضی اللہ تعالیٰ عنہ، ییٚمۍ عیش پرستی ترٲو، مگر مُصیٖبتن ہٕنٛز زندگی گُزٲرٕن۔ ییٚلہِ اللہ تعالیٰ اکوے ڈُنجہِ دِیَس، یۄس پٔتِم زندگی ٲس، سۄ ٲس عیش پرست۔ اسلام کوٚرُن قبوٗل، سۄ ٲس سختین ہٕنٛز۔ اے مصعب، سختی چھتھا زانٛہہ وٕچھمٕژ؟ مثال چھُس بہٕ ونان۔ یہِ مصعب دپہِ، نہ حض، سۄ کیٛاہ گٔے سختی؟ بلال رضی اللہ تعالیٰ عنہ، لباس تہِ اوس نہٕ پوٗرٕ آسان۔ سختی اسلام کہِ خٲطرٕ۔ اکھ ڈُنجہِ دی اللہ تعالیٰ جنتس منٛز۔ اے بلال، تِم سختی چھے یاد؟ کٕم حض سختی یا رب؟ تِم کِژھ حض سختی؟ تِم کٕم مصائب؟ بے شمار صحابن ہٕنٛز مثال، بے شمار سلفن ہٕنٛز مثال۔ ییٚلہِ اللہ تعالیٰ تٔمِس جوانس انہِ، یُس عیش پرست از جوان بنیو، نوجوان تباہی کے دہانے پر، اکہِ کتابہِ ہُنٛد ناو، نوجوان تباہی کے دہانے پر۔ فرماوان، نوجوانا اکھ گوٚو سٲر کرنہٕ خٲطرٕ۔ یہِ ووت جنگلس منٛز، أکِس جایہِ اوس شِکار کران، أمِس لٔج راتھ۔ اور اتٮ۪س ٲس اکھ لڑکی اکھ، یا یہِ لڑکی چھِ جنگلس کُن لگان اور یہِ چھِ دٲخل گژھان اتھ کوٹھس اندر، ییٚتہِ أمۍ لایٹ وٕچھ دزان۔ اتہِ اوس جوان اکھ اللہ تعالیٰ سٕنٛز عبادت کران۔ یہِ چھُ اتھ کتابہِ منٛز یہِ واقعہ، نوجوان تباہی کے دہانے پر۔ عیش پرستی، یوٚتتھ تام نہٕ اکھ انسان ترک کرِ، دیٖنہِ کہِ خٲطرٕ سختی برداشت کرِ، توٚتتھ تام ہیٚکہِ نہٕ سُہ تِم منازل طے کٔرِتھ یا تِم انعام رٔٹِتھ یِم اللہ تعالیٰ ہن أمِس وعدٕ چھِ کٔرمٕتۍ۔ اور فرماوان، أمِس لڑکی پٮ۪ٹھ ییٚلہِ أمِس نظر پیٚیہِ، شیطانن ہیژاو أمِس حملہٕ کرُن۔ اور فرماوان کہِ أمِس اوس شیطان اُبھاران گۄناہن کُن۔ وٕنکیٚس چھُے موقعہٕ، ییٚتہِ چھُنہٕ کٕہٕنۍ، خوٗبصوٗرت لڑکی برونٛٹھ کنہِ۔ ییٖتیٛاہ چھِنہ وٕنکیٚس چیلنج سٲنِس نوجوانس دُنیہٕکۍ، امہِ قٕسمُک ہتہٕ بٔدۍ امتحان أمِس یِوان آفسس اندر، سکوٗلس اندر، گاڑِ اندر، ماحولس اندر۔ فرماوان کہِ یہِ جوان اوس أمِس کُن نظر تراوان، أمِس اوس خیال وۄتھان، مگر سۭتۍ اوسُس پٮ۪وان یاد جہنمُک نار، سۭتۍ اوسُس پٮ۪وان یاد اللہ تعالیٰ سٕنٛز نافرمٲنی۔ فرماوان، یہِ جوان اوس، أمِس ٲس لٔش دزان یا ژونٛگ دزان۔ برونٛٹھ کالہِ ٲسۍ یِہے لایٹہِ بدلہٕ استعمال کران۔ لشہِ ٹُکڑا تھایا کمرس منٛز، أتھۍ تل ٲسۍ بتہٕ کھٮ۪وان۔ آز عیش، آز آرام۔ اور کاش کہِ نوجوان بوے کھولہِ ہا اتھ انورٹر بلبس تل قرآن مجید تہٕ پرِ ہا قرآن مجیدُک تلاوت۔ آز ہا چھِ عٲشی عٲش، سانٮ۪ن مالٮ۪ن نا اوس یہِ۔ اور دہہِ سۭتۍ اوس کُنُے آسان کمرن گوٚمُت، ژونٛگ ٲسۍ انان، دوا بوتل ٲسۍ انان۔ ییٚلہِ سۄ مۄکلان ٲسۍ، تتھ منٛز ٲسۍ میٚژِ تیٖل ترٛاوان، بیٚیہِ ٲسِس ڈورِ رژھا منٛز ترٛاوان۔ یِہوٚے اوس آسان لایٹہِ ہُنٛد انتظام گرن منٛز۔ کتہِ آسہِ ہا شمع، کتہِ آسہِ ہا لالٹیٖن، کتہِ آسہِ ہا چھتگیٖر، سُہ اوس یِوان بوٚڑ مۄہنیوٗ ماننہٕ۔ ییٚمِس چھتگیٖر گرِ آسہِ ہا، لالٹیٖن آسہِ ہا گرِ۔ آز کیٛاہ چھُ؟ آز چھُنہٕ فِکرے تران پاور گوٚوا کِنہٕ نہ۔ مگر أچھن ہٕنٛز لایٹ گٔے اَسہِ ختم۔ کیٛاہ وٕچھن وٕچھن، کیٛاہ وٕچھن وٕچھن۔ تِمن ٲس أچھن ہٕنٛز لایٹ گٔمٕژ ختم قرآن پران پران۔ یہِ جوان یُس یہِ اتھ لشہِ برونٛٹھ کنہِ، اتھ گاشس برونٛٹھ کنہِ اوس، أمِس ٲس نظرہ پٮ۪وان أمِس کورِ کُن، یپٲرۍ اوسُس جہنمُک نار پٮ۪وان یاد۔ یہِ اوس پنُن نٮ۪ٹھ تُلان تہٕ تھاوان اوس نارس پٮ۪ٹھ۔ نٮ۪ٹھ اوس تُلان، تھاوان اوس پنُن نٮ۪ٹھ اتھ نارس پٮ۪ٹھ، اتھ شمہس پٮ۪ٹھ یا اتھ لشہِ پٮ۪ٹھ۔ جلدی اوس انان واپس، دپان اوس، پانا، یہِ نار، امہِ کھۄتہٕ چھُ 70 گُنہٕ نار جہنمُک نار تیز۔ ییٚلہِ نہٕ ژےٚ اکھ گُنہٕ کوٚرُتھ برداش، یہِ گۄناہ کٔرِتھ کتہِ کرکھ سُہ 70 گُنہٕ برداش؟ جوان تھاین خیال، کتہِ کرکھ سُہ 70 گُنہٕ علاوٕ؟ آز چھُنہٕ، یعنی گۄناہ چھُنہٕ گۄناہ باسنٕے۔ گۄناہ چھُنہٕ گۄناہ باسان؟ نہ۔ اور یُس یہِ جوان چھُ، أمِس چھُ خیال وۄتھان، یہِ چھُ بیٚیہِ نِوان۔ ییٚلہِ صُبحن گاش آو، کیٛازِ راتھ کیُتھ ہیٚکہِ زیادٕ پہم شیطان حملہٕ کٔرِتھ۔ اکیلی منٛز، تنہٲیی منٛز زیادٕ حملہٕ کران۔ أمۍ وُچھ صُبحن پنُن یہِ نٮ۪ٹھ، یہِ اوس ژٕنہِ ہیوٗ بنیومُت، کرٛہُن گوٚمُت، سورُے دوٚدمُت۔ مگر انعام دِیَس اللہ تعالیٰ، ییٚلہِ أمِس پگاہ اللہ تعالیٰ ڈُنٛجہِ دی جنتس اندر، دَپٮ۪س، اے جوان، زانٛہہ چھَتھا سختی وٕچھمٕژ؟ یہِ دَپہِ، واللہ یا رب، سۄ کیٛاہ گٔے سختی؟ سُہ کیٛاہ گوٚو مُصیٖبت؟ اور نبی کریم صلی اللہ علیہ وسلمو چھُ تی فرمومُت اَسہِ، فرمووُکھ، جنتیَس یی جنتس منٛز ڈُنٛجہِ دِنہٕ، اگر دُنیٲوی طور أمۍ سختین ہٕنٛز زندگی آسہِ برداشت کٔرمٕژ دیٖنہٕ کہِ خٲطرٕ، اَکہِ ڈُنٛجہِ سۭتۍ گژھن أمِس سٲری تِم پٔتِم غم، ہم، پریشٲنی، مُصیٖبت مٔشِتھ، أمِس روزِ نہٕ سُہ کِہیٖنۍ یاد۔ اور بیٚیِس حدیثس اندر فرمو حضرت رسول اکرم، دوٚپُن، جنتین آسہِ ساروی کھۄتہٕ حسرت، ساروی کھۄتہٕ حسرت کیٛاہ آسہِ؟ فرمووُکھ کہِ، "ليس يتحسر أهل الجنة على شيء إلا على ساعة مرت بهم۔" فرمووُکھ کہِ جنتی ییٚلہِ جنتس منٛز دٲخل یِن کرنہٕ، اَکہِ چیٖزُک آسہِ افسوٗس جنتیَس۔ اَکہِ چیٖزُک آسہِ افسوٗس، دَپان آسن کہِ اے رۄبا، اَسہِ چھے تَتھ زندگی پٮ۪ٹھ پشیمٲنی، حسرت، أسۍ گٔے جنتس دٲخل، مگر یِم نعمژٕ وٕچھِتھ اَسہِ میلہِ ہن بیٚیہِ کینٛژھا نعمژٕ۔ کاش کہِ یُس اَسہِ وقت ضایع کوٚر، یُس اَسہِ وقت ضایع کوٚر، فارغ وقت، کاش کہِ اَسہِ آسہِ ہا تَتھ منٛز کوٚرمُت اللہ تعالیٰ سُنٛد ذِکِر۔ یعنی جنتین آسہِ أکِس چیٖزس پٮ۪ٹھ حسرت جنتس منٛز دٲخل گژھنہٕ پتہٕ، اَسہِ کیٛازِ لوگ نہٕ سُہ وقت تہِ اللہ تعالیٰ سٕنٛدِس ذِکرس اندرٕے، اللہ تعالیٰ سٕنٛدِس دیٖنس اندرٕے؟ یُس وقت اَسہِ ضایع کوٚر فضوٗل چیٖزن اندر، اگرچہِ جنت میلیو، مگر اَسہِ میلہِ ہا بیٚیہِ ہن مزید، اور تِمن آسہِ أتھۍ وقت ضایع کرنس پٮ۪ٹھ، اَسہِ کیٛازِ کوٚر نہٕ یہِ اللہ تعالیٰ سٕنٛدِ ذِکرِ منٛز صرف؟ یِہوٚے ہوت آسہِ جنتین پننہِ جایہِ حسرت۔ اَسہِ کیٛاہ چھُ؟ فجر سے لے کر عشاء تک یا سونے تک، تلہٕ حض وٕچھو، خطبہ جمعہ چھُ آسان یِہوٚے تھوڑا سام ہیوٚن پننِس پانس، بہٕ تہِ تہٕ تُہۍ تہِ۔ أسۍ چھُ ٲخٕر کار چھُ ییٚمہِ دُنیا نیرُن، اَمے جنت خٲطرٕ چھِ محنت کرٕنۍ، یہِ تۄہہِ حدیثن اندر۔ یہِ چھَنہٕ کانٛہہ قصہٕ خوانی کینٛہہ۔ یِم سٲری حدیث مےٚ، یِم ژور، پانٛژھ یا ٲٹھ حدیث ؤنۍ مےٚ یتھ خطبس اندر، بخاری، مسلم، ابو داؤد، ترمذی اور بیٚیہِ صحیح حدیث مبارک تحقیق کٔرِتھ تۄہہِ برونٛٹھ کنہِ۔ علماء کرامو، محدثین کرامو تحقیق کوٚرمُت، تِم تھٲے مےٚ تۄہہِ برونٛٹھ کنہِ پیش۔ اور یُس یہِ جنت، یتھ جنتس متعلق اللہ تعالیٰ فرماوان، "وسارعوا إلى مغفرة من ربكم وجنة عرضها السماوات والأرض أعدت للمتقين۔" لٲڑِو، دٔیِو، کوٗشِش کٔرِو، جلدی جلدی پٔکِو، "سارعوا إلى مغفرة"، اللہ تعالیٰ سٕنٛدِس مغفرتس کُن۔ تَلہٕ حض، وٕنہِ تہِ چھُ اکھا اکھا اژان۔ 5 منٹہِ کم بجے 1، وٕنہِ تہِ چھُ اکھا اکھا۔ کیٛاہ کرنہِ آیہِ یور؟ تَلہٕ حض، ییٚتہِ کیٛاہ کرن وۄنۍ؟ اصل مسلہٕ اوس خطبہ جمعہ، "وسارعوا إلى مغفرة"۔ ییٚلہِ نہٕ أسۍ ییٚتہِ کوٗشِش کرو جنتس منٛز دٲخل گژھنہٕ خٲطرٕ، مرنہٕ پتہٕ کیٛاہ اُمید تھاوو اَسہِ میلہِ جنت؟ انسان گژھِ کوٗشِش کرٕنۍ، یِہوٚے چھِ اُمید۔ یُس سُلہِ آو، یورٕ گٔژھِتھ نیرِ، اُمید آسٮ۪س، میانٮ۪ن ہمن غمن کرِ رسیٖد اللہ تعالیٰ، مےٚ کرِ جنت اللہ تعالیٰ عطا، میانہِ دُنیٲوی پریشٲنی کرِ دوٗر تہٕ اُخروی پریشٲنی تہِ کاسہِ رب العالمین۔ یِہوٚے چھُ مقصد۔ پتہٕ یِن، کھسن پھیکیو پیٹھ، لاگن شور کرُن، پتہٕ کرن باقٕے چیٖز۔ مسلمانو، اصل اوس کہِ دروازٕ اوس بند تھاوُن، 12 بجہِ اذان گیاے، بس یہِ گژھِ ہا مسلمانن ہُنٛد طریٖقہٕ آسُن۔ یعنی 12 بجہِ اپور گژھِ ہا نہٕ دٲخل کٕہٕنۍ تہِ گژھُن۔ سُہ گٔیاو جمعہ پرُن۔ تتھ وناو جمعہ، تتھ وناو فرض، تتھ وناو جمعہٕچ اہمیت۔ اور ییٚتہِ چھُ یِوان، یُس پننِس پانس ونان اہل حدیث، سُہ یِوان 5 منٹہِ کمایہِ، کیٛاہ کرنہِ یِوان یور؟ کیٛاہ کرنہِ یِوان؟ تٔمِس کُس حق چھُ پتہٕ ونان بہٕ چھُس اہل الحدیث؟ بہٕ چھُس حدیثس پٮ۪ٹھ عمل کران، قرآنس پٮ۪ٹھ عمل کران۔ نہ۔ أقول قولي هذا أستغفر الله لي ولكم ولسائر المسلمين والمسلمات والحمد لله رب